بیٛاکھ جماعتھا گژھِ قیامتٕکہِ دۄہ خۄدایَس قبرو منٛز نیرِ۔ بیٛاکھ جماعتھا نیرِ قبرو منٛز۔ فرمووُکھ، یِمن آسان داغ جسمس۔ یِمن آسان داغ جسمس۔ اتھ ٲسۍ ونان کوٚڑ مرض۔ یہِ اوس تمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ عیسیٰ علیہ السلام آو دُنیاہس اندر، تمہِ ساتہٕ اوس اکھ مرض لایہِ آو۔ سُہ اوس تِمن داغن ہٕنٛز بٮ۪مٲرۍ۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ اوس پتہٕ پھۄکھ دِوان عیسیٰ علیہ السلام، تِم داغ ٲسۍ دوٗر۔ یہِ اوس تٔمِس معجزٕ آمُت عطا کرنہٕ۔ سۄ ٲس، مطلب، لاعلاج بٮ۪مٲرۍ تَمہِ ساتہٕ۔ فرمووُکھ، اَمے قٕسمٕکۍ داغ آسان۔ وۄنۍ آسن یِم داغٕے یوت تَمہِ دۄہ کینٛہہ، اَمہِ منٛز آسہِ رس پشپان، پاک آسہِ یِمو داغو منٛز نیران۔ عرض آو کرنہٕ، یا رسول اللہ، یہِ کۄس جماعت آسہِ؟ فرمووُکھ، یِم نیرن قبرو منٛز یَتھ حالس منٛز یِمن آسہِ داغ آسان، یِمو داغو منٛز آسہِ خوٗن وسان، پس نیران۔ فرمووُکھ، یِم آسن تِم، یِمو دُنیاہس اندر قرآن آسہِ پوٚرمُت، مگر پتہٕ آسٮ۪کھ مشروٗم۔ ییٚمۍ دُنیاہس منٛز قرآن آسہِ پوٚرمُت، ییٚمۍ دُنیاہس منٛز قرآن آسہِ پوٚرمُت، مگر پتہٕ آسن مٔشروومُت۔ قرآن مٔشراونہٕ کِس سزاہس منٛز چھُ اللہ تعالیٰ أمِس دِوان سزا۔ قیامتُک دۄہ وۄتھِ یتھ حالس منٛز أمِس آسان، أمۍ سُنٛد جسم آسہِ دٲغی بنیومُت۔ اکھ سٕژنہِ پٔہِس برابر تہِ آسہِ نہٕ اکھ جاے خٲلی ییٚتٮ۪ن نہٕ یہِ داغ، یعنی سٲرسٕے جسمس آسہِ رس پشپان۔ اللہ تعالیٰ دِیِن۔ حضرت ابو درداء کرن بیان رضی اللہ تعالیٰ عنہ۔ چونکہ یِم چھِ اتٮ۪ن نیرن تۄہہِ مختلف موضوعات، مگر چونکہ یہِ چھُ اَسہِ بیان کرُن کُس کتھ حالتس منٛز نیرِ قبرِ منٛز۔ کیازِ ہر کٲنٛسہِ آسہِ نا یہِ تٔمۍ دُنیاہس منٛز کوٚرمُت آسہِ، تی ہٮ۪تھ نیرِ۔ تَمہِ کُے سزا۔ کُس گۄناہ آسن دُنیاہس منٛز کوٚرمُت تہٕ تَمہِ گۄنہُک سزا کیٛاہ؟